من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد وبالفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة. اللهم ارحم حالنا وارحم عيالنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی چھم نہٕ سیوٚد گُزران شایَے۔ زندگی چھم نہٕ سیوٚد گُزران شایَے۔ مےٚ گوٚو موت چھُم سوار شیطان شاید۔ مےٚ گوٚو موت، چھُم سوار شیطان شاید۔ مےٚ ینہٕ رووُم دیٖن سپدُس بہٕ رُسوا۔ مےٚ ینہٕ رووُم دیٖن سپدُس بہٕ رُسوا۔ مےٚ روٚٹ موت، چھُم بدل جانان شاید۔ مےٚ روٚٹ موت، چھُم بدل جانان شاید۔ کُس نصیحت کران، کُس ییٚتہِ چھُ بوزان؟ کُس نصیحت کران، کُس ییٚتہِ چھُ بوزان؟ چھُ ییٚتہِ اسلام گٮ۪ونُک سامان شاید۔ چھُ ییٚتہِ اسلام گٮ۪ونُک سامان شاید۔ زندگی چھم نہٕ سیوٚد گُزران شاید۔ دیٖن دُنیا چھُ اَسہِ ویران کوٚرمُت۔ دیٖن و دُنیا چھُ اَسہِ ویران کوٚرمُت۔ مرُن زیُن پوٚز چھُ ما باسان شاید۔ مرُن زیُن پوٚز چھُ ما باسان شاید۔ چھُ بندہ بے نوا، بے کس بلٲلی۔ چھُ بندہ بے نوا، بے کس بلٲلی۔ رٕتِس خاتمس چھُ پراران شاید۔ مےٚ گوٚو موت، چھُم سوار شیطان شاید۔ تمام قسمٕکۍ حمد و ثنا، بزرگی تہٕ برتری حقدار خالقِ کائناتس، مالکِ ارض و سماہس حق، ییٚمِس اللہ تعالیٰ ہن یہِ عنایت، یہِ انعام تہٕ یہِ سعادت مندی کٔر حٲصِل۔ تٔمِس تگہِ کُن پرزناوُن پروردگار۔ سُے انسان چھُ رستگار کوٚرمُت ربن بیان۔ سُے انسان چھُ رستگار کوٚرمُت بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امے خٲطرٕ گٔے سٲری پیغمبران عظام یتھ کائناتس مبعوث، مختلف اقوامن کُن، مختلف انبیاء کرام۔ اور غرض اوس، مدعا اوس، مقصد اوس، اکوے زِ کُنہِ ذات چھےٚ سون مشکل کشا تہِ حاجت روا، سون فریاد رس، سون غم کاسن وول، سٲنۍ فریاد بوزن وول ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ سٕنٛدٮ۪ن حمد و ثناہن پتہٕ ٲسِن درود و سلام بر ذاتِ مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ توٚتتھ تام چھنہٕ سٲنۍ کانٛہہ مجلس قابل احترام، قابل قبول، یوٚتتھ تام نہٕ رۄبہٕ سٕنٛدیو حمد و ثناہو پتہٕ درودن ہٕنٛز ڈٲلۍ آسہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ یہِ چھُ سُہ محبوب پروردگارس، یہِ اوس سُہ بندے خاص پروردگارس۔ کینژن مواقعن پٮ۪ٹھ ٲسۍ پام یِوان دِنہٕ رسول صلی اللہ علیہ وسلمس۔ کانٛہہ آزمٲیش ٲس یِوان، اولاد درٛاو، پننیو ووٚن ابتر گوٚو، نعوذ باللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ تکلیف اوس واتان، پام ٲسۍ دِوان، مگر اللہ تعالیٰ ہن کوٚر تیُتھ انعام عطا، پانٛژِ لٹہِ چھُ دۄہس اندر رۄبہٕ سُنٛد ناو یِوان بُلند کرنہٕ۔ توٚتتھ تام گژھِ نہٕ آذان مکمل، یوٚتتھ تام نہٕ اشہد ان لا الہ الا اللہ پتہٕ پرکھ اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ بنٲیِن درود سانہِ خٲطرٕ باعث نجات، سانہِ خٲطرٕ بنٲیِن باعث رحمت۔ بہرحال حمد و ثنا تہٕ درود سلام پتہٕ چھِ أسۍ مختلف موضوعن پٮ۪ٹھ کتھ کران، مگر پٔتمِس جمعہس اندر اوس اسہِ موضوع چلان قبرِ اندر کم عذاب چھُ کران بندس ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ آغازس اندر کرو ربس دعا، پروردگارا، اسہِ دِزِ امہِ نِش نجات۔ ربا، ونن والٮ۪ن نجات، ربا، بوزن والٮ۪ن نجات۔ آمین یا رب العالمین۔ اتھ متعلق چھِ بار بار أسۍ بوزان زِ پرٛٮ۪تھ کٲنٛسہِ انسانس چھُ مرنہٕ پتہٕ کھڑا گژھُن۔ پرٛٮ۪تھ کٲنٛسہِ انسانس مرنہٕ پتہٕ جواب دیُن رۄب سٕنٛدِ دربار۔ اور یی کوٚر بیان قرآن مجیدن، یی کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ چھِ گواہ سون ایمان تہٕ اعلان چھُ، وَأَنَّ عَذَابَ الْقَبْرِ حَقٌّ وَمَسْأَلَةُ أَهْلِ الْقُبُورِ حَقٌّ۔ عذابِ قبر چھُ حق، قبرِ اندر یِم سوال و جواب، یہِ چھُ برحق۔ اتھ پٮ۪ٹھ اگر شک و شبہ کرِ، سُہ انسان ہیٚکہِ نہٕ راہِ راستس پٮ۪ٹھ ٲسِتھ، سُہ انسان ہیٚکہِ نہٕ ایماندار ٲسِتھ، یُس یِمن چیٖزن پٮ۪ٹھ شک و شبہ کرِ۔ کیازِ رۄب سُنٛد قرآن چھُ کران پانے بیان۔ رۄب فرماوان، سَنُعَذِّبُهُمْ مَرَّتَيْنِ ثُمَّ يُرَدُّونَ إِلَىٰ عَذَابٍ عَظِيمٍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ دِمو یِمن دۄیہِ لٹہِ عذاب، یا رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ پتن کیٛاہ آسہِ یِمن؟ ثم يردون إلى عذاب عظيم۔ تمہِ پتہٕ بُلاوہوکھ أسۍ یِم بٔڑِس أکِس عذابس کُن، یا رسول اللہ۔ اور ییٚلہِ یہِ آیہِ مُبارک چھِ پران، امہِ آیہِ مُبارکہُک ییٚلہِ أسۍ شرح چھِ پران، اتھ متعلق ییٚلہِ سلفن کُن نظر تراوان، امام حسن بصری رحمۃ اللہ علیہ یُس اتھ متعلق فرماوان، اتہِ چھِ زٕ عذاب مُراد۔ اکھ عذاب گوٚو دُنیٲیی عذاب تہِ کرِ أمِس رب العالمین۔ بیٛاکھ عذاب گوٚو قبرِ ہُنٛد عذاب، اور تمہِ پتہٕ گوٚو ثم يردون إلى عذاب عظيم۔ امام حسن بصری فرماوان رحمۃ اللہ علیہ، دپان، امہِ پتہٕ گوٚو سُہ عذاب یتھ عذاب جہنم چھِ ونان۔ امہِ پتہٕ گوٚو سُہ عذاب۔ یِم گۄڈٕنیُک دۄن عذابن ہُنٛد ذِکر آو کرنہٕ، سُہ گوٚو اکھ دُنیٲیی عذاب، بیٚیہِ گوٚو قبرِ ہُنٛد عذاب۔ یہِ چھُ برحق، یہِ چھُ برحق۔ کیازِ؟ ییٚلہِ أسۍ پرن وٲلۍ بنو، ییٚلہِ أسۍ وٕچھن وٲلۍ بنو، ییٚلہِ أسۍ مطالعہ کرن وٲلۍ بنو، تیٚلہِ چھُ بیان فرماوان حضرت، تیٚلہِ چھُ بیان کران حضرت ابو ایوب انصاری رضی اللہ تعالی عنہ۔ ابو ایوب رضی اللہ تعالی عنہ کرن بیان، متفق علیہ حدیث مبارک، بخاریس اندر تہِ، مسلمس اندر تہِ۔ دپان، خرج النبي صلى الله عليه وسلم وقد وجبت الشمس۔ دپان، اکہِ دۄہ ہسا ڈلیو سورج پننہِ جایہِ، آفتاب ژوٚل، اتی تُل تشریف مبارک محمد رسول اللہ۔ یِمے درٛاے، مگر پکان پکان ہسا گٔے اچانک، فسمع صوتا، آواز بوٗز پننیو گوشو مبارکو محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان ییٚلہِ آواز آیہِ اچانک اتی، فقال، پتہٕ لٔگۍ فرماونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہود تعذب فی قبورها۔ امہِ پتہٕ لٔگۍ فرماونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، یہودین چھُ یِہنٛزن قبرن اندر عذاب یِوان کرنہٕ میانیو صحابو۔ یِمن چھُ عذاب کرنہٕ یِوان۔ یِہوٚے اکھ گھڑی ٲس نہٕ کینٛہہ، یِہوٚے اکھ مواقع اوس نہٕ کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یِہوٚے اکھ گھڑی ٲس نہٕ کینٛہہ، بلکہ ییٚلہِ أسۍ پرن وٲلۍ چھِ بنان، صحیح بخاری، صحیح بخاری، کتاب الجنائز، امام بخاری ین اوٚنمُت حدیث مبارک۔ اکثر و بیشتر آسہِ تۄہہِ بوٗزمُت۔ راوی چھُ حضرت عبداللہ ابن عباس رضی اللہ تعالی عنہما روایت کران، صحیح بخاری کتاب الجنائز۔ دپان بیان فرمو عبداللہ ابن عباس رضی اللہ تعالی عنہ۔ دپان حضرت عبداللہ ابن عباس رضی اللہ تعالی عنہ یہِ کرن بیان، دپان، دۄہا بنیو، مرة مر النبي صلى الله عليه وسلم بقبرين۔ اکھ دۄہ بنیو، دۄیو قبرو کِنۍ گوٚو گُزر محمد رسول اللہ۔ دۄیو قبرو کِنۍ کوٚر تشریف اشرف محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال، امہِ پتہٕ لٔگۍ فرماونہِ، انہما لیعذبان وما یعذبان فی کبیر۔ اکھ گوٚو چون تہٕ میون بیان کرُن، یہِ چھُ کران بیان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو ساتھیو، یِم زٕ قبرٕ چھِ، یِمن دۄنوٕنی قبرن چھُ عذاب یِوان دِنہٕ۔ مگر بوٗزِو میانیو صحابو، وما یعذبان فی کبیر۔ اے میانیو یارو، یِمن چھُنہٕ کُنہِ بٔڑِس جُرمس پٮ۪ٹھ یِوان عذاب کرنہٕ۔ یہِ چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم۔ یِمو اندر چھُ اکھ افراد، اما احدہما فکان لا یستتر من البول۔ یِمو اندر چھُ اکھ افراد، یِمو اندر چھُ اکھ شخصا، ییٚمِس نہٕ بٔڑ غلطی ٲس، یُس نہٕ بوٚڑ گۄناہ اوس کران، مگر سُہ اوس نہٕ، ییٚمہِ ساتہٕ سُہ قضایہِ حاجت اوس کران، سُہ اوس نہٕ پیشاب چو چھکو نِش پنُن پلو بچاوان۔ سُہ اوس نہٕ امہِ نِش بچان۔ امہِ وجہ چھُ أمِس عذاب کران قبرِ اندر ذاتِ پاکہِ حضرتِ اللہ جل شانہ، جل ذکرہ۔ اور وَأَمَّا الْآخَرُ فَكَانَ يَمْشِي بِالنَّمِيمَةِ۔ دوٚیِم شخص چھُ یِمو اندر، یہِ دوٚیِم شخص چھُ یِمو اندر، یُس چُغلۍ اوس کھٮ۪وان، یُس غٲبت اوس کران، اور یِمن دۄنوٕنی چھُ قبرِ اندر عذاب کران ذاتِ ذوالجلال حضرت اللہ۔ امہِ پتن کران یِہوٚے راوی بیان، دپان، ثم أخذ جديدة رطبة۔ امہِ پتن أنۍ اکھ لنڈا، اکھ لنڈا أنۍ ژٔٹِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے لنڈ ٲس سدٕر، أتھۍ آو کرنہٕ، فشقها نصفين فغرز في كل قبر واحدة۔ امہِ پتن آو، اتھ آیہِ زٕ حصہٕ کرنہٕ، اکھ حصہٕ تھووُکھ أکِس قبرِ پٮ۪ٹھ، بیٛاکھ حصہٕ تھوو بیٚیِس قبرِ پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہٕ صٲب چھُ راوی کران بیان، دپان، قالوا يا رسول الله صلى الله عليه وسلم لما فعلت هذا؟ اسہِ کٔرِو بیان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کٔجے تھٲوٕ، یہِ لوٗڑے تھٲوٕ، یِمن یہِ لٔنٛڈ تھٲو، امہِ سۭتۍ کیٛاہ گژھِ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، لعله يخفف عنهما ما لم ييبسا۔ اے مےٚ سوال کرن والیو، اے میانیو صحابو، اے میانیو یارو، یوٚتتھ تام یِم خۄشِک، یوٚتتھ تام یِم أدرے روزن، یوٚتتھ تام نہٕ یِم خۄشِک گژھن، توٚتتھ تام گژھِ ہُمن عذابس اندر کمی، میانیو صحابو۔ عذابِ قبر چھُ برحق۔ شک ہیٚکہِ اتھ پٮ۪ٹھ سُے کٔرِتھ، ییٚمِس انسانس نہٕ ایمان آسہِ برابر۔ شک کر ژٕ، دپ مرٕ، خبر تُلیا کانٛہہ، ترٛایا کانٛہہ۔ کل جب ایک حادثہ پیش آیا، ییٚمہِ ساتہٕ اللہ رب العالمینن أکِس مُلکس پنٕنۍ گِرفت کٔر، دِیِن یتھ قومس نجات پروردگار، دِیِن سانہِ وادی نجات پروردگار، تھٲیِن یِتھیو حٲدثاتو نِش محفوظ پروردگار۔ اکھ اشارٕ کوٚر رب العالمینن، چکنا چوٗر کوٚرُن سٲرسٕے ترکی۔ تباہ تہٕ برباد سپدے تِم بلڈنگ، تِم عمارت، یِم کھڑا آسہٕ۔ شک ہیٚککھ کٔرِتھ، دپکھ اگر عذاب عام، عذابس اندر یِم ہٮ۪نہٕ، خبر غسل دِیا کانٛہہ نہ دِیا کانٛہہ، خبر کفن ترایا کانٛہہ نہ ترایا کانٛہہ، خبر نکھ دِیا کانٛہہ نہ دِیا، جنازٕ پریا کانٛہہ نہ پریا، مگر یتھ پٮ۪ٹھ ہیٚککھ نہٕ شک کٔرِتھ، یہِ فرمٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ۔ اتھ پٮ۪ٹھ ہٮ۪کو شک کٔرِتھ۔ ربس آسو زارٕ پار کران، ربس آسو دپان، عرشِ مجید کہِ آغا، اسہِ کٔرۍ زِ مغفرت۔ ربا، اسہِ رٔٹۍ زِ نہٕ پننِس عذابس اندر، اسہِ رٔٹۍ زِ نہٕ پننہِ گرفت اندر۔ ربا، أسۍ چھِ کمزور، أسۍ چھِ نوتوان چانہِ دربار، اسہِ چھِ گۄناہ، اسہِ چھِ زیادتی، مگر اسہِ رٔٹۍ زِ نہٕ پننِس عذابس اندر، اسہِ رٔٹۍ زِ نہٕ تِمن سۭتۍ یِمن ژٕ ناراض چھُکھ عرشہِ والیا۔ اکھ اشارٕ کوٚر راتھ رب العالمینن، سورُے دُنیا چھُ پریشان، کم کم بلڈنگ آیہِ والنہٕ، لیکن اللہ کی قدرت ایسی ہوتی ہے، ییٚلہِ ہاسپٹلس اندر تہِ ملبہٕ پھِرنہٕ آو، کینٛہہ گھنٹہٕ بعد ٲس کالٕچ بچی زندے، أمِس بچاون وول اوس ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ یہِ عذاب چھُ برحق۔ آز چھِ سٲری پریشان۔ برٛٮ۪سوارِ دۄہ، بۄدوارِ دۄہ 4 بجہِ آو مےٚ پنُن ساتھی اکھ۔ دوٚپُن، مےٚ حظ بوٗز، سُہ اوس نٹان ہیوٗ، تھرتھراہٹ ٲسٕس۔ دوٚپمَس، کیٛاہ دٔلیٖل؟ دوٚپُن، دَپان حظ، 12 بجے ٹُو 3 بجے گژھِ بُنیُل۔ 12 بجے ٹُو 3 بجے گژھِ، اتھ منٛز ہیٚکہِ بُنیُل گٔژھِتھ۔ اور ییٚمِس فون آسہِ لرِ، تٔمِس پھٹہِ فون، سُہ مَرِ اَمی سۭتۍ۔ کوٗتاہ بِگڑیو یہِ کٲشُر اِنسان، ہا؟ کوٗتاہ بِگڑیو۔ ییٚمہِ ساتہٕ رۄبن ووٚن، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن فرموو، ییٚلہِ اَمہِ ساتہٕ اللہ تعالیٰ فرماوان، ییٚمہِ ساتہٕ یہِ موت چھُ یِوان، یا رسول اللہ صلی اللہ علیہ وسلم، ولو کنتم فی بروج مشیدہ، تُہۍ ٲسۍتو عمارتن اندر، تُہۍ ٲسۍتو مضبوٗط قلعن اندر، تتہِ تہِ کڑِ نٮ۪بر یہِ، یا رسول اللہ۔ سٲری ٲسۍ پریشان، وۄنۍ کیٛاہ بنہِ؟ یتھ پٮ۪ٹھ چھُنہٕ کٲنٛسہِ یقیٖن، یتھ پٮ۪ٹھ چھُنہٕ کٲنٛسہِ بھروسہٕ زِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ زِنا گژھِ عام، ییٚمہِ ساتہٕ شراب گژھِ عام، ییٚمہِ ساتہٕ آلیات موسیقی گژھِ عام، ترٛٮ۪ن چیٖزن ہُنٛد عذاب کرِ قومس پروردگار۔ صحیح روایت۔ ترٛٮ۪ن چیٖزن ہُنٛد مسخ صورت کرِ اللہ تعالیٰ، رۄب دِیِن اسہِ نجات۔ مسخ صورتی گژھِ، زٔمیٖنس کرِ حُکم رۄب، زٔمیٖن آسہِ زِندَے لوٗکن پننِس شِکمس اندر والان۔ فرمو محمد رسول اللہ، فرموکھ اوٚبُر کھسہِ، لُکھ آسن انتظارس روٗد پیٚیہِ، بہٕ کنہِ بٲرِش کرِ عطا، کنہِ بٲرِش کرِ نٲزِل پروردگار۔ تتھ پٮ۪ٹھ چھُنہٕ بھروسٕے۔ راتھ ووٚنُے ژےٚ معموٗلی انسانن، ژےٚ آیی نہٕ رٲتۍ راتس نِندرے، تہِ چھُکھا تہِ اپُز مانان؟ یہِ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھا پوٚز مانان تہِ؟ النار يعرضون عليها غدوا وعشيا ويوم تقوم الساعة أدخلوا آل فرعون أشد العذاب۔ یہِ فرموو قرآنِ مجیدن، یہِ کوٚر قرآنِ مجیدن بیان۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ نار، یتھ نارس اندر یِم صُبحن تہٕ شامن چھُ یِمن یہِ نار یِوان ہاونہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ معنی گوٚو، مرن وٲلِس قبرِ اندر صُبحن یا شامن دۄنوٕنی وقتو ٹھِکانہٕ ہاوان ذاتِ پاکہِ حضرتِ جل شانہ جل ذکرہ۔ اور بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموک، اذا مات احدکم فانہ یعرض علیہ مضجعہ بالغداة والعشی۔ فرموک، ییٚلہِ اکھ انسان مران، روزان چھُ أمِس صُبحن تہٕ شامن دۄنوٕنی وقتن ٹھِکانہٕ ہاوان پروردگار۔ فإن كان من أهل الجنة، ہرگاہ یہِ اہلِ جنتیو اندر اوس، ہرگاہ یہِ نیکوکارو اندر اوس، فمن أهل الجنة، أمِس چھُ جنتُک ٹھِکانہٕ ہاوان پروردگار۔ رۄبا، اَسہِ تہِ کٔرۍزِ یہِ ٹھِکانہٕ نصیٖب، وَنَن والٮ۪ن کٔرۍزِ نصیٖب، بوزَن والٮ۪ن کٔرۍزِ نصیٖب۔ مگر فرموکھ، وَإِن كَانَ مِنْ أَهْلِ النَّارِ، ہرگاہ اہلِ جہنمیو اندر اوس، ہرگاہ بدکارو اندر اوس، فَمِنْ أَهْلِ النَّارِ، تیٚلہِ چھُس نار کہِ طرفہٕ ٹھِکانہٕ ہاوان ذاتِ ذوالجلال حضرتِ اللہ جل شانہ جل ذکرہ۔ یہِ عذاب باسان اپُز، یہِ عذاب باسان، یہِ عذاب نہٕ کٲنٛسہِ عذابٕے باسان، یہِ نہٕ کٲنٛسہِ گِرفتٕے باسان، یہِ نہٕ کٲنٛسہِ پکڑٕے باسان، تہِ نہٕ کٲنٛسہِ کِہیٖنۍ باسان۔ یہِ صحیح بخاری کہِ حوالہٕ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تھوڑا کھٔسِو برونٛہہ برونٛہہ پہم، صفن اندر ٲسِو روزان، یہِ حظ یہِ مضبوٗطی سان جمعہ دۄہ۔ اللہ تعالیٰ کَرِ انشاءاللہ خیر عطا۔ راوی چھُ حضرت سمرہ بن جندب رضی اللہ تعالیٰ عنہ۔ یہِ چھُ کران بیان، دپان، رسول صلی اللہ علیہ وسلم ییٚلہِ نماز ٲسۍ پران اور نماز پرنہٕ پتہٕ ٲسۍ اسہِ کُن چہرہ مبارک پھِران محمد رسول اللہ صلی اللہ علیہ، چہرہ مبارک ٲسۍ اسہِ کُن کران۔ اور امہِ پتہٕ، من رأى منكم الليلة رؤيا، ہے، کٲنٛسہِ ما چھُ وٕچھمُت خواب؟ خوابس اوس تیٚلہِ تعبیٖر ونان محمد رسول اللہ۔ یہِ اوس معموٗل۔ صُبحٕچہِ نٮ۪مازِ پٮ۪ٹھ۔ آز تہِ گژھِ سانٮ۪ن مسجدن اندر امیُک اہتمام آسُن۔ آز تہِ گژھو أسۍ نٮ۪ماز پرنہٕ پتہٕ روے پھِرُن۔ أسۍ گژھو وٕچھُن غٲر حٲضِر ما چھُ کانٛہہ۔ أسۍ گژھو تٔمِس عیادت کرٕنۍ۔ أسۍ گژھو تٔمِس نظر گُزر دِنۍ۔ أسۍ گژھو تٔمِس پرژھان کرٕنۍ۔ یِم ٲسۍ عادتِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ سمرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپان، معمول مطابق پٔر اکہِ دۄہ اسہِ پتہٕ کنۍ نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اَسہِ نٮ۪ماز مۄکلٲو، نٮ۪مازِ پتہٕ ییٚلہِ پنُن چہرے مبارک اَسہِ کُن پھِر محمد رسول اللہ صلی اللہ علیہ وسلم، هل رأى أحد منكم رؤيا؟ اے میانیو صحابو، تۄہہِ اندر ما وٕچھ آز راتس اندر کٲنٛسہِ خواب؟ ؤلِو خوابس ونٮ۪س تعبیٖر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری کتاب الجنائز پٔرۍزیو یورٕ گٔژھِتھ۔ 1386 چھُ حدیث نمبر۔ یورٕ گٔژھِتھ گژھِ پرُن، وٕچھُن گژھِ، پنُن یہِ موت گژھِ کرُن یاد۔ بیان فرماوان سمرہ بن جندب رضی اللہ تعالیٰ عنہ، دپان، قلنا لا، کٲنٛسہِ اوس نہٕ خواب وٕچھمُت، کٲنٛسہِ کوٚر نہٕ اقرار، آ، مےٚ وٕچھ خواب یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نہٕ کٲنٛسے ووٚن، اتی لٔگۍ فرماونہِ، لکنی رأیت اللیل، آز راتس اندر آو خواب ہاونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، رجلین اتیانی فأخذ بیدی۔ یِمو اندر وۄنۍ مےٚ نِش آے زٕ افراد، أکۍ کٔر أکِس دستِ مبارکس تھپھ، بیٚیہِ کٔر بیٚیِس دستِ مبارکس تھپھ، اور فأخرجا فی الارض المقدسہ۔ امہِ پتن واتنوو أسۍ شام تام، ارضِ مقدسس تام۔ یہِ چھُ خواب کران بیان یتھ امتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو صحابو، ییٚلہِ بہٕ اوٚتتھ تام ووتُس، مےٚ وُچھ اکھ نفر کھڑا۔ مےٚ وُچھ نفرا اکھ کھڑا۔ یہِ چھُ بیان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ نفر ٲسۍ، أکِس نفرس وُچھ مےٚ شِشتٕر سرٛنٛڈ اتھس کٮ۪تھ، شِشتٕر کنچی اتھس کٮ۪تھ، اور یہِ وُچھ مےٚ بیٚیِس نفرس پرٛاژٕ ژٹان۔ یہِ چھُ خواب کران بیان محمد رسول اللہ۔ یہِ وُچھ مےٚ بیٚیِس نفرس پرٛاژٕ ژٹان، اور یہِ پرٛاژ یِوان أمِس ژٹنہٕ وُٹھٕ پٮ۪ٹھ برابر کلس پتھ تام۔ اور ییٚلہِ یہِ بیٚیہِ سایڈٕ أمِس ژٹان، یہِ اکھ سایڈ آسان توٚتتھ تام برابر گوٚمُت۔ یہِ چھُ خواب کران بیان صحابن پننٮ۪ن نمازِ فجر پتہٕ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مےٚ یہِ حالت وٕچھ، بہٕ لوٚگُس یِمن بیان کرنہِ، فقلت ما هذا، اے مےٚ یور انن والیو، تلہٕ سا مےٚ ؤنِو یہِ کیٛاہ؟ اورٕ آو جواب، قال انطلقا۔ یِم دۄنوَے سٲتھی لٔگۍ مےٚ وننہِ، یِم دۄنوَے سٲتھی لٔگۍ مےٚ وننہِ، پٔکِو برونٛٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ فانطلقنا، أسۍ چھِ پکان برونٛٹھ، أسۍ چھِ برونٛہہ پکان، برونٛہہ پکان پکان ہسا وٲتۍ أسۍ أکِس جایہِ۔ مےٚ وُچھ اتہِ اکھ نفر کھڑا، بیٛاکھ وُچھ مےٚ کلہٕ ترٲیِتھ۔ اکھ نفر وُچھ مےٚ کھڑا، بیٛاکھ نفر وُچھ مےٚ أمۍ سٕے سیوٚد کلہٕ سیوٚد شۄنٛگِتھ، پنُن پان پتھ کُن ترٲیِتھ۔ یُس یہِ کھڑا نفر، أمِس حظ وٕچھ مےٚ کنہِ پل اتھس کیُتھ۔ یہِ چھُ فرماوان صادق المصدوق محمد رسول اللہ۔ أمِس وٕچھ مےٚ کنہِ پل اتھس کیُتھ، یِہوٚے کنہِ پل یہِ تھوٚد تُلان، امہِ پتن زورٕ سان أہنٛدِس کلس تراوان، أمۍ سُنٛد کلہٕ گژھان چکنا چوٗر۔ بہٕ چھُس یہِ حالات وٕچھان، یہِ کٔنۍ چھَنہٕ دوٗر گژھان۔ ییٚلہِ بہٕ یہِ کٔنۍ اَننہِ چھُ گژھان، توٚتانۍ ہُمِس آسان کلہٕ گوٚمُت برابر۔ یِہوٚے عذاب کنٹِنیو مسلسل۔ ییٚلہِ مےٚ یہِ حالت وٕچھ، مےٚ کوٚر یِمن بیان، فقلت ما هذا، اے یہِ ہاوَن والیو، تلا مےٚ ؤنِو یہِ کیٛاہ؟ یہِ فرمو محمد صلی اللہ علیہ وسلم۔ مےٚ ووٚن یِمن، مےٚ ہٲیِو یہِ کیٛاہ؟ دَپان، یِم لٔگۍ اورٕ بیٚیہِ سُے جواب دِنہٕ۔ یِم لٔگۍ اورٕ وَننہِ واپس، قال انطلق فانطلقنا، تُہۍ پٔکِو برونٛٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ وٲتۍ برونٛہہ پہم، مےٚ وٕچھ برونٛہہ کنہِ، وٕچھ اَسہِ اکھ تندوٗر اکھ، ونو أسۍ۔ یِمو وٕچھ اکھ کھۄڑا اکھ، أتھۍ اندر وٕچھُکھ نار دزان، یہِ چھُ خواب۔ اتھ کھۄڑس اندر وٕچھُکھ، اتھ تندوٗرس اندر وٕچھُکھ نار دزان۔ مگر فرمووُکھ، یہِ کھۄڑ اوس، یہِ تندوٗر اوس پٮ۪ٹھٕ گلہِ ؤٹِتھ، مگر بۄنہٕ اوس واریاہ زیادٕ کُشاد۔ یہِ چھُ کُشاد، أتھۍ اندر چھِ مستوٗرات، أتھۍ اندر چھِ عریانے مستوٗرات تہٕ مرد، مگر امہِ چہِ نارٕچہِ شیلہٕ چھِ خطرناک۔ یہِ ییٚلہِ پننِس نارس بڑکاو دِوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلمن، ییٚلہِ یہِ نار اوس ہیوٚر کھسان، مےٚ دوٚپ، یِم ما یِن وُنۍ امہِ نارٕ اندر نٮ۪بر لاینہٕ۔ یِتھ کٲٹھۍ ٲسۍ یِم نارس اندر دزان۔ مےٚ کوٚر بیٚیہِ تہِ سوال، فقلت ما هذا؟ مےٚ ؤنۍتو، یہِ کیٛاہ؟ یِمو ووٚن بیٚیہِ سُے جواب، پٔکِو برونٛٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ برونٛہہ چھِ پکان، برونٛہہ پکان پکان ووتُس بہٕ أکِس خوٗنہٕ نہرِ پٮ۪ٹھ۔ ییٚلہِ بہٕ أکِس نہرِ پٮ۪ٹھ ووتُس، تَتہِ وُچھ مےٚ خوٗنہٕ نہریا، اکھ نفر اَمہِ کِس کِنارس پٮ۪ٹھ کھڑا، بیٛاکھ نفر اَتھ نہرِ اندر، خوٗنہٕ نہرِ اندر، یِہوٚے کران کوٗشِش ہیوٚر کھسنٕچ۔ مگر ییٚلہِ یہِ کوٗشِش کران، ییٚمِس اِنسانس اَتٮ۪ن کٔنۍ، یِہوٚے یہِ کٔنۍ تُلان، أمِس لگاوان، یہِ گژھان بیٚیہِ توٚتن، یوٚتن یہِ کوٗشِش کران کھسنٕچ، یہِ بیٚیہِ تٔتھۍ منزلس واتان۔ یہِ کران کوٗشِش ہیوٚر کھسنٕچ، مگر یہِ نہٕ کھٔسِتھ ہٮ۪کان۔ یہِ یُتھُے نزدیٖک واتان، أمِس وسان پٮ۪ٹھٕ یہِ کٔنۍ، یہِ گژھان بیٚیہِ أمی سۭتۍ واپس۔ مےٚ کوٚر بیٚیہِ سوال، مےٚ ؤنِو یہِ کیٛاہ؟ یِمو دوٚپ، پٔکِو برونٛٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ برونٛہہ پکان پکان ووتُس بہٕ أکِس باغس تام۔ باغس اندر اوس اکھ أکِس جایہِ کُلا، اکھ درختا، اکھ کُلا۔ أتھۍ کُلِس کُن وٕچھ مےٚ ڈکھ دِتھ اکھ بُزرگ۔ اکھ بُزرگا وُچھُم أتھۍ کُلِس کُن ڈکھ دِتھ۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس عمرِ کِنۍ اوس باسان، یہِ چھُ واریاہ بُزرگ۔ اور اتہِ وُچھ مےٚ أنٛدۍ پٔکۍ بچہِ، اتہِ وُچھ مےٚ أنٛدۍ پٔکۍ بچہِ اتھ کُلِس أنٛدۍ أنٛدۍ، اور کُلِس نزدیٖک وُچھ مےٚ اکھ نفرا نار زالان۔ یہِ چھُ خوابس اندر وُچھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ہسا وُچھ اتہِ نارا اکھ نفر زالان، اور امہِ پتن آو مےٚ بیان کرنہٕ۔ ییٚلہِ مےٚ یہِ حالت وُچھ، اتہِ بُزرگ بِہِتھ، اتھ کُن شُرۍ تہِ اتٮ۪ن، اور اتٮ۪ن یِوان نار تہِ زالنہٕ، امہِ پتن ہسا آس بہٕ أکِس کُلِس پٮ۪ٹھ کھالنہٕ۔ ییٚلہِ بہٕ کُلِس پٮ۪ٹھ آس کھالنہٕ، تتہِ ہسا آو مےٚ محلہٕ خانہ اکھ نظرِ۔ مگر یُتھ محلہٕ خانہٕ اوس نہٕ مےٚ وُچھمُت۔ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، صادق المصدوق پیغمبر صلی اللہ علیہ وسلم۔ مےٚ وُچھ اتہِ محلہٕ خانہ، یِہوٚے محلہٕ خانہٕ وُچھ مےٚ زبردست سجٲیِتھ، زبردست رُت۔ ییٚلہِ مےٚ یہِ محلہٕ خانہٕ وُچھ، امہِ پتن آوُس بہٕ بیٚیہِ تہِ سیر کرناونہٕ، بیٚیہِ تہِ کُلِس پٮ۪ٹھ۔ بہٕ چھُس نظر تراوان، مےٚ وُچھ بیٛاکھ گرا، ییٚلہِ مےٚ بیٛاکھ گرا وُچھ، یہِ باسیو مےٚ واریاہ زیادٕ اَمہِ کھۄتہٕ تہِ بہتر۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بہٕ یہِ منظر چھُس وُچھان، مےٚ کوٚر یِمن پننٮ۪ن سٲتھین سوال خوابس اندرٕے۔ مےٚ دوٚپمکھ، تۄہہِ کرنووُہس بہٕ واریاہ چکر، مگر مےٚ ؤنۍتو، تۄہے مےٚ واریاہ کینٛہہ ہووُ، مےٚ کٔرۍتو اَمِچ تفصیٖل بیان۔ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍتو اَمِچ تفصیٖل بیان۔ دَپان، یِم لٔگِم اورٕ واپس وَننہِ۔ یہِ فرماوان رسول اللہ صلی اللہ علیہ وسلم، یُس گۄڈٕنیُک نفر وُچھُتھ، یُس کنچی سۭتۍ ییٚمِس پرٛٮ۪ژ آسہٕ ژٹنہٕ یِوان، جبڑ ٲسۍ ژٹنہٕ یِوان، سُہ گوٚو سُے افراد یُس اَپُزیور اوس، یُس اَپُز اوس وَنان، پتہٕ اوس سُہ اَپُز دوٗر دوٗر تام پھٔہلان۔ سُہ اوس اَپُزیور، یُس اَپُز اوس وَنان۔ سُہ اوس دوٗر دوٗر تام سُہ اَپُز۔ یہِ اوس ڈایلاگ کران، یہِ اوس جوکِنگ کران۔ أمۍ اوس فنی تھوٚومُت پننِس پانس ناو۔ یہِ اوس تِژھ کتھ کران، یۄس أڑِس گنٹس اندر 20,000، 30,000 شِیر ٲس گژھان۔ اتھ گۄناہس اندر ہیٚکن اکثر یوٗٹیوٗبر حضرات تہِ پھٔسِتھ۔ تِم یِم فنی چیٖز چھِ بناوان، یِمو یہِ تھوٚو ناو، أسۍ چھِ اسناوان تہٕ گِنٛدناوان قومس، اور امہِ پتن چھِ مذاق بناوان۔ پتہٕ چھِ تِم شِیر گژھان، پتہٕ چھِ تِم کوٚت کوٚت واتان، تمِچ حقیٖقت تہِ چھنہٕ آسان۔ یاد رکھنا، سُہ دۄہ چھُ نزدیٖک، سُہ عذاب چھُ نزدیٖک، ییٚلہِ یِمن افرادن تہِ پرٛاژٕ یِن ژٹنہٕ، ییٚلہِ یِمن افرادن تہِ دردناک عذاب کرِ ذاتِ پاکہِ حضرتِ اللہ۔ یُس ژےٚ دوٚیِم نفر وُچھُتھ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس کٔنۍ ٲس یِوان لاینہٕ اور أمۍ سُنٛد کلہٕ اوس ملیا میٹ گژھان یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو سُہ عٲلِم، یُس عٲلِم دُنیاہس اندر قرآن اوس زانان۔ یہِ گوٚو سُہ اِنسان ییٚمِس قرآنُک علم اوس عطا کوٚرمُت ذاتِ ذوالجلال حضرت اللہ۔ اور نہ اوس یہِ اتھ پٮ۪ٹھ دۄہس عمل کران تہٕ نہ اوس، یہِ اوس خٲلی ونان۔ یہِ اوس خٲلی خۄطبہٕ ہیٚرِ پٮ۪ٹھ کرٛٮ۪کَے یوت دِوان۔ یہِ اوس اِتھے یوت لُکن ونان۔ بظٲہِر اوس أمِس علم، مگر یہِ اوس نہٕ اتھ علمس پٮ۪ٹھ پتہٕ عمل کران۔ از چھِ واریاہ امہِ قٕسمٕچ حالات معلوم۔ از چھِ امہِ قٕسمٕچ کہیا مثال معلوم۔ اب اس سے قرآن و حدیث پروموٹ نہیں کیا جاتا ہے۔ از چھُ میوزک پروموٹ گژھان خطبہٕ ہیٚرِ پٮ۪ٹھ۔ انا للہ و انا الیہ راجعون۔ از چھُ ییٚمہِ خطبہٕ ہیٚرِ پٮ۪ٹھ سُہ کلام یِوان پروموٹ کرنہٕ، فارورڈ کرنہٕ، یتھ کلامس مٹاونہِ آو رسول اللہ صلی اللہ علیہ وسلم۔ اور عذاب کیٛاہ آسہِ یِمن افرادن کیٛاہ آسہِ عذاب؟ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یِمنٕے افرادن یِن نارو کنچی سۭتۍ یِہنٛز زٮ۪و ژٹنہٕ۔ یِم یتھ خطبہٕ ہیٚرِ پٮ۪ٹھ تمہِ انداز آسن لُکن سۭتۍ پیش یِوان، یِم عوامس تِم چیٖز آسن ہاوان، یِمن نہٕ اجازت دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور از یی نہٕ ژےٚ رٕژ دعوت ییٚمہِ خطبہٕ ہیٚرِ پٮ۪ٹھ تہِ پیش کرنہٕ۔ وۄنۍ بدلیو بدل زہر، وۄنۍ پھٔہلیو بدل سسٹم یتھ کائناتس اندر۔ وۄنۍ چھِ ژےٚ تٔتھۍ کامہِ اندر فروغت دِنہٕ یِوان۔ سۄے کٲم چٲنۍ قابل ایپریشیٹ ماننہٕ یِوان، یتھ اندر ژٕ ناراض کرِہن رۄب تہٕ رسول اللہ۔ مگر قومس چھُ پانے بیدار گژھنٕچ۔ ایمان تیرا لٹ گیا، رہزن کے ہاتھوں سے۔ سُہ رہزن آسہِ کُنہِ تہِ شکلہِ اندر، سُہ رہزن آسہِ نہٕ یہِ حض یہِ بدل کُنہِ روٗپس اندرٕے یوت، بلکہِ ہیٚکہِ اسلٲمی لباس لاگن وول اسلامس دھوکہٕ دِتھ۔ کلس پٮ۪ٹھ ٹوٗپۍ تھاون وول تہِ ہیٚکہِ اسلامس دھوکہٕ۔ اسلامُک دعویٰ دار گوٚو نہٕ سُہ، ییٚمۍ لباسٕے یوت لوگ۔ اسلامُک دعویٰ دار گوٚو نہٕ سُہ، ییٚمۍ کلس پٮ۪ٹھ ٹوٗپی یوت دِژ، بلکہِ وٕنکٮ۪ن چھُ اسلام کِس ناوس پٮ۪ٹھ، قرآن کِس ناوس پٮ۪ٹھ یِمن چیٖزن فروغ دِنہٕ۔ ایمان تیرا لٹ گیا رہزن کے ہاتھوں سے، ایمان تیرا بچانے وہ رہبر تلاش کر۔ وٕنہِ تہِ چھِ قومس ضروٗرت، وٕنہِ تہِ چھِ قومس باز یِنٕچ، وٕنہِ تہِ یژھن قوم سۄ دعوت رٹو، سُہ پیغام رٹو، یہِ فرمٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ ؤنۍتو، یُس اسہِ ترٛیٚیِم نفر وٕچھ، یہِ کُس نفرا؟ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ییٚلہِ یِمن ووٚن، یہِ ترٛیٚیِم افراد کُس اوس، یِم لٔگۍ اورٕ واپس وننہِ۔ یِم ٲسۍ ژےٚ نارس منٛز وٕچھِتھ دزان، یِم یِم شیلہٕ آسہٕ رٹان، یِمن یِم گۄڈٕ ٲسۍ بۄن یِوان لگاونہٕ، پتہٕ ہیوٚر یِوان لگاونہٕ۔ یِم گٔے تِمے افراد، یِم گٔے تِمے مرد، یِم گٔے تِمے مستورات، یِم مستورات بدکار آسہٕ یا رسول اللہ۔ یِم بدکٲری ٲسۍ کران، یِم یتھ دُنیاہس اندر بدکٲری ہٕنٛدۍ شکار گٔمٕتۍ، یِم ولا تقربوا الزنا، یِمن ییٚمہِ چیٖزٕ نِش منع اوس کرنہٕ آمُت، یِم ٲسۍ تٔتھۍ چیٖزس اندر لت پت گژھان۔ اچھا، یُس یہِ ترٛیٚیِم، ژوٗرِم نفر اسہِ وُچھ اتھ خوٗنہٕ نہرِ اندر، یہِ کُس افرادا اوس؟ یِم لگہِ وننہِ واپس أمِس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم گٔے تِمے افراد، یہِ گوٚو سُے شخص، یُس شخص دُنیاہس اندر اوس سوٗد کھٮ۪وان۔ یُس دُنیاہس اندر اوس سوٗدُک کاربارا کران، ییٚمِس نہٕ حلال حرامُک اوس تمیٖزا، یُس کار اوس کران، لچھِ رۄپیہِ کار، 50,000 ہُنٛد کار، یوٚتَتھ تام نہٕ أمِس بینکَس سۭتۍ یہِ حض یہِ روزو روزِ ہا، توٚتَتھ تام اوس نہٕ یہِ مانان۔ وۄنۍ چھُ سُہ حد تہِ پار گوٚمُت، آز چھِ سوٗدٕ کِس بُنیادَس پٮ۪ٹھ محلہٕ وٲلۍ تہِ پونٛسہٕ دِوان۔ زِٹھۍ حض زِٹھۍ۔ آز چھِ یہِ تہِ حالت، یِم پرٛایویٹ، یِم یہِ حض یہِ رِٹایر ٹیٖچر چھِ، رِٹایر نٲیِب چھِ، رِٹایر پٹھوٲرۍ چھِ، آز چھُ قومس یتھ چیٖزس پٮ۪ٹھ حسرت، دپان آز چھِ تِم تہِ وۄنۍ سوٗدس پٮ۪ٹھ پونٛسہٕ۔ انا للہ و انا الیہ راجعون۔ یہِ سمجھ نہٕ گۄناہے، یہِ سمجھ نہٕ زیادتی۔ زن تہِ اتھ چھِ 72 کھۄتہٕ زیادَے گۄناہ۔ ساروی کھۄتہٕ لۄکُٹ گۄناہ کیٛاہ چھُ؟ زن کوٚرُن پننہِ ماجہِ سۭتۍ غلط۔ یہِ چھُنہٕ أمِس باسنٕے، مال چاہیے، دینار چاہیے، درہم چاہیے، حتیٰ زرتم المقابر۔ یہِ چھُ سُے یُس سوٗدس اندر اوس لت پت، یُس سوٗد اوس کھٮ۪وان، یُس سوٗدس اندر اوس محو آسان۔ اوے آو اسہِ بیان فرماونہٕ یِمن عذابن متعلق، اور امہِ پتن لوٚگ یِم بیٚیہِ یِمن سوال کرنہِ۔ یِم لٔگۍ وننہِ، یُس تۄہہِ باغ وٕچھوٕ، باغس اندر کُل وٕچھوٕ، کُلِس کُن وٕچھوٕ بُزرگ یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس تۄہہِ باغ وٕچھوٕ، باغس اندر کُل وٕچھوٕ، اتھ کُلِس کُن وٕچھوٕ بُزرگ، یہِ اوس حضرت ابراہیم علیہ الصلوۃ والسلام۔ یہِ اوس ابراہیم علیہ الصلوۃ والسلام۔ اور یِم أنٛدۍ پٔکۍ ٲسۍ یِم بچہِ، یِم ٲسۍ نابالغ بچہِ۔ اور یُس ژےٚ یہِ نار وٕچھُتھ زالان، یہِ گوٚو جہنمُک داروخ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو جہنمُک مٲلِک، یعنی جہنمس ییٖتیٛاہ تہِ فرشتہٕ ڈیوٹی چھِ، تیٖتیٛاہ 4 ارب کھۄتہٕ زیادٕ، 4 ارب کھۄتہٕ زیادٕ فرشتہٕ ییٖتیٛاہ تہِ ڈیوٹی چھِ تہٕ تیٖتیٛاہ، تِم سٲری چھِ أمسٕے دارِکس، أمسٕے داروغس، أمسٕے مالِکس انڈر کٲم۔ یہِ اوس سُے یُس یہِ نار اوس زالان۔ وۄنۍ وُچھُتھ محلہٕ خانہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ گوٚو عام مومنن ہُنٛد گرٕ، مگر وٕنکٮ۪ن یتھ گرس اندر چھُکھ، یُس محلہٕ دوٚیمہِ لٹہِ ہاونہٕ آو، یہِ گوٚو شہداون ہُنٛد محلہٕ، یا رسول اللہ۔ یہِ گوٚو شہداہن ہُنٛد، یِمو پنُن پان صرف کوٚر اسلام خٲطرٕ۔ یہِ گوٚو تِہنٛدِ خٲطرٕ یہِ مکان، یہِ محلہٕ۔ اور یہِ چھُ وُنہِ أتتھٕے۔ بہٕ گوٚوسَے جبرائیل، یہِ گوٚو میکائیل علیہ الصلوۃ۔ یہِ چھُ خوابس اندر رسول صلی اللہ علیہ وسلمس جبریل امین ونان، بہٕ گوٚوس جبرائیل، یہِ گوٚو میکائیل۔ تَلہٕ حض تُل پننہِ چشمانہِ مبارک تھوٚد یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ چشمانہِ مبارک تھوٚد آیہِ تُلنہٕ، اتہِ گوٚو اچانک نوٗرانُک اکھ محلہٕ خانہ نظرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ محلہٕ خانہ آو وٕچھنہٕ اور اتھ محلہٕ خانس اندر آو، دپان، یہِ چھُ زبردست۔ اتھ کُن ووٚن یِمو، یہِ حض چھُ تُہنٛدِ خٲطرٕ محلہٕ خانہٕ یا رسول اللہ۔ فرمووُکھ، تَلہٕ حض تیٚلہِ ترٛٲیِو مےٚ جاے، بہٕ گژھٕ اتھ محلہٕ خانس اندر۔ مگر جبرائیل لوٚگ واپس وننہِ، وُنہِ چھُنہٕ تۄہہِ اجازت یا رسول اللہ۔ وُنہِ چھَنہٕ تُہنٛز زندگی مکمل گٔمٕژ۔ اگر تۄہہِ سۄ زندگی مکمل آسہِ ہا گٔمٕژ، تیٚلہِ ٲسِو تُہۍ ضروٗر أتھۍ محلس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ الغرض، وننُک کیٛاہ غرض؟ وننُک کیٛاہ مُدعا؟ وننُک کیٛاہ مقصد؟ مقصد چھُ بس یِہوٚے اکھ چیٖز، سُہ گوٚو زِ أسۍ تھاوو سُہ عذاب یاد، ییٚمہِ عذاب نِش کھوژنٲے محمد رسول اللہ۔ یہِ عذاب واضح کوٚر قرآنِ مجیدن۔ آز چھُ یہِ عذاب گوٚمُت مشرب، آز چھُ یہِ واز گوٚمُت مشرب، آز چھُ یہِ نصیحتٕے مشرب۔ آز چھُنہٕ یہِ حض یہِ قبرِ ہُنٛد خوفٕے کٲنٛسہِ چھا؟ آز چھُنہٕ قبرِ ہُنٛد بیٖمٕے کٲنٛسہِ چھا؟ آز چھُنہٕ قبرِ کھوژنٕے کانٛہہ چھا؟ ییٚلہِ کھوژان آسہِ ہا، تیٚلہِ اوس ودان امہِ خٲطرٕ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ تیٚلہِ اوس ودان امہِ قبرِ خٲطرٕ امام شافعی رحمۃ اللہ علیہ۔ تیٚلہِ اوس ودان امہِ قبرِ ہٕنٛدِ یہِ حض یہِ عذاب خٲطرٕ، امہِ چہِ سختی ہٕنٛدِ خٲطرٕ اوس تیٚلہِ ودان یہِ حض یہِ سٲنۍ بُزرگ، سٲنۍ سلف، سٲنۍ اسلاف۔ یِمن بستر اوس ترٛاونہٕ یِوان، تِم ٲسۍ نہٕ شۄنٛگنٕے۔ شُرٮ۪و ووٚن، بسترے ترٛاوان، تُہۍ کیٛازِ نہٕ شۄنٛگان؟ دوٚپُکھ، بسترس پٮ۪ٹھ چھُ آرامٕے یوت ترٛاوان، قبرِ ہٕنٛز انہِ گٔٹ چھِ یِوان، انہِ گٔٹ چھِ یاد پٮ۪وان، پتہٕ چھُنہٕ راتس آرام یِوان۔ تِم ٲسۍ نمازن اندر، تِم ٲسۍ ذِکرِ اندر، تِم ٲسۍ تلاوتس اندر، تِم ٲسۍ یہِ حض یہِ ذِکر و اذکارن اندر۔ تِمنٕے گوٚو انعام، یثبت اللہ الذین آمنوا بالقول الثابت فی الحیاة الدنیا وفی الآخرہ۔